صلوات اللہ علیک، صلوات۔ آگایکھ نا ژٕ سالہٕ سونُے، ژلہِ ہے مےٚ زوٗنہِ۔ یا رسول اللہ، وندٕ ہاے قبیلہٕ کرٛونُے، صلوات اللہ علیک یا نبی۔ علیک یا حبیب، سلام علیک، صلوات اللہ علیک، صلوات۔ پوشن بہ مال کرٕ ہاے نالنس لال جرٕ ہاے، تل پادنَے بہ مر۔ صلوات اللہ علیک یا نبی۔ سلام علیک یا حبیب، علیک صلوات، علیک صلوات۔ دزلول نار ہن ہن چھگلات چھُ میون۔ توے غمخوار نبیا مرہم دلول زخمن۔ صلوات اللہ علیک یا رسول، سلام علیک یا رسول، علیک یا حبیب، صلوات اللہ علیک، صلوات۔ یِکھ نا یپٲرۍ ساتھا پر ہاے بلول نا۔ سٲری کٔرِو اَتھٕ نٮ۪بر، ؤنِو یا رسول اللہ۔ یِکھ نا یپٲرۍ ساتھا پر بلول نا۔ لگ یا روزکھ ژٕ سانہِ راہ تھا، صلوات اللہ علیک یا نبی۔ یا حبیب سلام علیک، صلوات اللہ علیک، صلوات۔ آز یی سردار سون پاین وندس بکرون۔ یُس یُس کرِ آلو کٔرِو سٲری۔ آز یی سردار سون آیان وندس بہ۔ واے نبیا، پراران چھے یہِ جماعت منور کرِ خانہٕ سون صلوات اللہ۔ ییٚلہِ نبی تشریف انہِ سانٮ۪ن گرن، سٲنۍ گرٕ گژھن معطر۔ یتھ جماعتس کرِ نظرِ نگاہ رحمت للعالمین منور کرِ خانہٕ سٲنۍ صلوات اللہ علیک یا نبی۔ یا رسول سلام علیک، یا حبیب سلام۔ از ادا قرض دارن، از شفا مرض دار۔ یُس یُس بیمار آسہِ، قرض دار آسہِ، بے اولاد آسہِ، سُہ کرِ آلو۔ از ادا قرض دارن، از شفا مرض دار۔ پردٕ کر از کورِ والٮ۪ن، صلوات اللہ علیک یا نبی، یا رسول سلام علیک یا حبیب۔ اللہ علیہ۔ کیا کہوں آقا میں کیا ہوں، خادم احمد رضا۔ کیا کہوں آقا میں کیا ہوں، خادم احمد رضا۔ خواجہ کے در کا گدا ہوں اور سگِ غوث الوریٰ ہوں۔ یا سلام علیک یا حبیب، صلوات اللہ علیک، صلوات۔ اے خدا کے لاڈلے، پیارے پیارے رسول، یہ سلامِ عاجزانہ۔ ٹاٹھہِ نبیا کیٛاہ کمی گژھِ آز جمعۃ الوداع، یہ سلامِ عاجزانہ۔ ساس بزنٕے سلامنٕے حض یک بار، وعلیکم کٔرِو۔ بس یا نبی، پردٕ تھوٚد تُلِو رویے۔ ٹاٹھہِ نبیا، یہِ جماعت چھے برارن، یِمن تہِ چھُ تمنا، آرزو چھُ گژھِ تہِ وٕچھو نبی سُنٛد رویہِ پاک۔ یا نبی، پردٕ تھوٚد تُلِو رویس، جان وندہوے عنبرین۔ یا اللہ کر یِم جماعتٕکۍ حاجت روا۔ یا اللہ از لولہٕ والٮ۪ن یٲری، یتھ جماعتس یٲری، حٲضرن کر دستگیری، یتھ جماعتس دستگیری۔ آقا از کر غمو منٛز آزاد، از کر پریشانیو منٛز آزاد۔ یا اللہ قحط و وبا نِش نجات، یِنہٕ والیو مصیبتو نِش نجات، حٲدثاتو نِش نجات، ایکسیڈنٹو نِش نجات۔ از کر تمام غمن رخصت۔ از تھاو یہِ روزدٔری قبوٗل، سانہِ روزٕ کر قبوٗل، اعتکاف والٮ۪ن اعتکاف قبوٗل، اعتکاف والٮ۪ن اعتکاف قبوٗل، یِم تہِ یوٚت اعتکاف وٲلۍ آمٕتۍ، یا اللہ کرُکھ قبوٗل۔ یا اللہ یِم یِم دعا منٛگن تِمن تھاو اجابت۔ یا اللہ یِم بے اولاد تِمن اولاد۔ یا اللہ یِم بے اولاد تِمن اولاد۔ یِم قرض دار تِمن قرضن ادا۔ یِم بیمار تِمن شفا۔ آقا حٲضِر بیمارن شفا، سٲیِل بیمارن شفا، محمد صادق شیخس بخش شفا، عالمہٕ کٮ۪ن بیمارن شفا، یُس در مجلس بیمار تس شفا، روحٲنی جسمٲنی مرضن شفا، أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ یارو دوستو محبو حقو ہمسایو رشتہٕ دارو اندر یُس تہِ کانٛہہ بیمار تس شفا۔ یا اللہ، بیٚیہِ چھِ منٛگان کُل متاج محمدس مغفرت، معلومن غیر معلومن مغفرت، حقدارن امیدوارن مغفرت، یتھ جماعتس منٛز یس مول موج درٛاو تس مغفرت، بوے بیٚنہِ درٛاو تِمن مغفرت، یار دوس درٛاے تِمن مغفرت، سٲنِس طالب علم مختار احمدس مغفرت، عامر صٲبس مغفرت، کُل متاج محمدس سان، سانٮ۪ن ارواحن سان، یا اللہ، میانہِ ماجہِ تہِ مغفرت، ییٚمہِ جماعت کٮ۪ن ارواحن سان، یا اللہ، یِمو یتھ مسجد لول بوٚرُے، یِہنٛدٮ۪ن تمام ارواحن مغفرت، یُس یہِ گنہ پٲرۍ پٮ۪ٹھ آو رۄبا دارالعلومس، لول بوٚرُن رۄبا، أمۍ سٕنٛدٮ۪ن ارواحن مغفرت، أہنٛدِس مٲلِس ماجہِ تہِ مغفرت، کُل متاج محمدس سان، واتناو سانہِ طرفہٕ ہدیتن ثوابس سورۃ ال۔ وأصحاب سيدنا محمد وبارك۔ قل هو الله أحد، الله الصمد، لم يلد ولم يولد۔ قل هو الله أحد، الله الصمد، ولم يولد ولم يكن له۔ بسم الله الرحمن الرحيم۔ قل هو الله أحد، الله الصمد۔ اللهم صل على سيدنا محمد وعلى آل سيدنا۔ پروردگار العالمین، ییٚمہِ سورہ فاتحُک، درود شریفُک، سورہ اخلاصُک ثواب و رحمت و برکت کر ییٚمہِ جماعت کٮ۪ن ارواحن عطا۔ یا اللہ، کُل متاج محمدس سان، یِمو یتھ اعتکاف لنگرس آز لول بوٚر رۄبا، تِہنٛدٮ۪ن گرن بر لول، تِہنٛدۍ خانہٕ تہِ کر آباد، یِمو شبِ قدر باپتھ دیُت رۄبا، تِمن تہِ کر نارس گُلزار، یِمو دارالعلومس معاونت کٔر، تِہنٛدۍ عیال آباد، یِمو جامعس لول بوٚر، تِہنٛدۍ گرٕ آباد، یتھ علاقس یٲری، یا اللہ، یتھ جماعتس یٲری، یہِ گام تہِ کرُن آباد۔ از دُکاندار پیشن یٲری، مزدور پیشن یٲری، بے روزگارن روزگار، تجارت پیشن یٲری، ملٲزم پیشن یٲری، یا اللہ، کاربار کرن والٮ۪ن یٲری، ییٚمِس یُس پیشہٕ سارنٕے کر برکت عطا، یتھ جماعتس سان، اسہِ گۄناہگارن سان۔ آمین۔ بندۂ پروردگارم امت احمد نبی دوستم چار یارم بے اولاد مذہب حنفیہ دارم ملت حضرت۔ زیر سایۂ دل فدای شیخ العالم، زیر سایۂ جان فدای محبوب العالم، زیر سایۂ۔ ییٚمہِ جمعۃ الوداعٕکۍ پتہٕ سٲنۍ گۄناہ معاف، سٲنۍ خطا معاف، یہِ مجلس آباد، یِم جوان آباد، یِم بزرگ آباد، بے اولادن اولاد، بے اولادن اولاد۔ یتھ محفلہِ منٛز چھِ واریاہ بے اولاد، یا اللہ سوزُکھ اولاد، یا اللہ بیمار چھِ کرُکھ شفا، قرض دار چھُ کرُکھ ادا، نارس کر گُلزار، یہِ جماعت آباد۔ آمین ربنا۔